روزٕ چھنہٕ فاقے ہوت۔ روزن چھُ بیٛاکھ چیٖز، یِم چھِ چشمہٕ تہِ بچاونہِ، چھُ دِل تہِ بچاوُن، یِم چھِ کن تہِ بچاوٕنۍ، یہِ چھِ زبان تہِ بچاوٕنۍ، یِم چھِ زنٛگہٕ تہِ بچاونہِ بُرٕ کامہِ نزدیٖک گژھنہٕ نِش۔ اتہِ چھُنہٕ یُتُے کینٛہہ، سحرن وۄتھاو، کھٮ۪مہا بتہٕ پھوٚلا، شۄنٛگہاو، شامن کرہاو افطار، أتھۍ پیوٚو نہٕ روزدٲری ناو، بلکہِ چھُ ژےٚ چشمہٕ تہِ تھاونہِ روزدار، کن تہِ تھاوٕنۍ، دِل تہِ تھاوُن روزدار، زبان تہِ تھاوٕنۍ۔ نبی رحمتو فرمو صلی اللہ علیہ وسلمو، دوٚپُکھ، ییٚلہِ روزدار چھُ روزان، یِم أمِس شاہ چھِ کھسان۔ کیٛاہ؟ کٔمِس؟ روزدارس۔ یِم یہِ شاہ دۄہس چھُ ترٛاوان، پروردگار چھُس نہٕ یِم تہِ ضایع کران کینٛہہ۔ رۄب چھُ دپان ملکن، میانیو ملکو، یِم أمۍ شاہ دۄہس ترٛٲے أمۍ روزدارن، یِم لیکھِو سٲری عبادتس منٛز۔ أمِس لیکھِو أکِس أکِس شاہس عبادتُک ثواب۔ وۄنۍ کِژھ گژھِ روزدار سٕنٛز زبان آسٕنۍ؟ یا تہِ گژھِ یہِ پرُن سبحان اللہ، الحمدللہ، اللہ اکبر، یا تہِ گژھِ یہِ قرآنس سۭتۍ آسُن۔ مگر گۄڈٕ بوٗزِو یِم پانٛژھ چیٖز۔ نبی حض رحمت کہِ پیغمبر اسہِ بوزناو یِم پانٛژھ چیٖز، یِم چٲنِس اُمتس آیہِ خاص انعام۔ اورٕ ووت رحمتُک نبی، دوٚپُن، صحابو، ییٚلہِ میانہِ اُمتُک کانٛہہ روزٕ چھُ تھاوان، اکھ روزدار ییٚلہِ روزدار چھُ روزان، یُس أمِس دۄہس بدبوے تہِ کھسہِ ٲسہٕ کِنۍ۔ کٔمِس؟ وٕچھ کوتاہ فٲیدٕ چھُ۔ ییٚلہِ أمِس روزدارس، نبی صٲبنِس داغدارس، نبی صٲبنِس اُمتیَس، یہِ گژھِ مُکمل روزدار آسُن۔ ییٚلہِ أمِس زبٲنۍ کِنۍ یہِ روزٕ دٔرِتھ وۄنۍ، اگر أمِس بدبوے تہِ ٲسہٕ کِنۍ کھسہِ، اے ٹاٹھہِ نبی، أمِس کیٛاہ چھُ میلان؟ دوٚپُن، پروردگارس چھِ یہِ خۄشبوے کھۄتہٕ زیادٕ پسند۔ اگر بدبوے ژےٚ بظٲہِر باسان پانس تہِ چھے، یُس ژےٚ لرِ بیہی، أمِس تہِ باسہِ، مگر رۄب چھُے دپان، اے میانہِ بندٕ، یہِ نہٕ یہِ ناپسند کرکھ، پروردگار چھُے اعلان کران، ییٖژ چھے نہٕ مےٚ خۄشبوے پسند، ییٖژ مےٚ أمِس بندٕ سٕنٛز یہِ بدبوے کھسٕنۍ پسند چھِ۔ یہِ چھُ گۄڈٕنیُک انعام نبی صٲبنِس۔ پانٛژھ چیٖز کرٕ بہٕ بیان۔ اتھ حض ٹاٹھہِ نبی دوٚیِم کیٛاہ چھُ؟ اورٕ ووت کائناتُک نبی صلی اللہ علیہ وسلم، اے میانیو صحابو، دوٚیِم چیٖز تھٲیِو یاد، اللہ تعالیٰ چھُ جنت سجاوان۔ کیٛاہ چھُ کران؟ اللہ تعالیٰ چھُ جنت سجاوان، شہراوان، شوٗبناوان۔ ییٚلہِ یہِ مۄکلاوان سجٲیِتھ، امہِ پتہٕ چھُ جنتس دِوان کرٛٮ۪کھ، دپان چھُس، اے جنت، ژےٚ منٛز چھِ میٲنۍ صالحیٖن بندٕ یِوان وٲلۍ۔ یہِ جنت چھُ یِمن روزدارن دوٚیِم انعام۔ یِتھ پٲٹھۍ میلیو نہٕ باقٕے اُمتن، یِتھ پٲٹھۍ چھُنہٕ جنت باقٕے اُمتو باپتھ یِوان سجاونہٕ، یِتھ پٲٹھۍ نبی صٲبنہِ اُمت باپتھ آو جنت سجاونہٕ، مگر شرط چھُے ژٕ گژھکھ آسُن، وَن سا، ژٕ گژھکھ آسُن روزدار۔ یِم چھِ ژےٚ انعام۔ کٕمن؟ روزدارن، روزٕ تھاونس۔ اور ترٛیٚیِم چیٖز کوٚر بیان جناب محمد عربی صلی اللہ علیہ وسلم۔ فرمووُکھ، میانیو صحابو، وۄنۍ یِم یِن، تِم بیہن بۄنہٕ کنہِ، بیٚیہِ کیٛاہ کرن؟ پتہٕ چھُکھ بیٚیہِ وسُن، پتہٕ چھُ لگہِ بیٚیہِ ٹایم صفہٕ کرنس۔ تہٕ نتہٕ اگر جاے چھِ کُنہِ جایہِ، اکھ اکھ رس کھٔسِو تہٕ جاے چھنہٕ تیٖژ یِمن بِچارٮ۪ن یورٕ کِہیٖنۍ مۄکھٕج۔ پانہٕ تہِ دِیِو نظر۔ دوٗرِ رن چٲنی مےٚ زولنم جِگہ، چون دوٗرٮ۪ر چھِ نظران عاشق۔ صلی اللہ علیک یا رسول اللہ۔ لا اللہ صل لا اللہ وسل۔ ترٛیٚیِم چیٖز کوٚر بیان جناب محمد صلی اللہ علیہ وسلمو۔ فرمووُکھ، ییٚلہِ روزدر نبی صٲبنہِ اُمتُک روزدر چھُ، وٕچھ وۄنۍ بیٛاکھ انعام کیٛاہ فرمو نبی رحمت صلی اللہ علیہ وسلمو۔ ہُم زٕ انعام گٔے، وۄنۍ فرمو ترٛیٚیِم انعام جناب محمد عربی صلی اللہ علیہ وسلمن۔ فرمون میانیو صحابو، ییٚلہِ یہِ وۄنۍ روزدر روٗد، اللہ تعالیٰ چھُ سمندر چٮ۪ن گاڈن دِوان حُکم۔ کٕمن؟ سمندر چٮ۪ن گاڈن چھُ پروردگار کران۔ یِم گاڈٕ چھِ سمندرن منٛز أمِس روزدارس آسان شامن تام افطار ٹایمس تام دعایہِ مغفرت منگان۔ یِم صفت کٔمِس چھِ؟ ہے، مےٚ دوٚپ میلے یَس کتہِ؟ دپ از دربارِ محمدی، کیازِ یہِ چھُے سُہ نبی، یہِ چھُے اعلیٰ، یُس یُس نبی صٲبس سۭتۍ لوٚگ، سُہ تہِ بنیو اعلیٰ۔ کیازِ ژےٚ چھُے نا بخاری شریفُک حدیث یاد، ییٚلہِ ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن روایت حدیث پاکس منٛز، دپان، أسۍ ٲسۍ مجلس رسولس منٛز بِہِتھ، روزدری ہُنٛد اوس ٹایم۔ ابو ہریرہ دپان، صحابہ چھِ تعدادس اندر، یِم چھِ خطاب بوزان جناب محمدی۔ ابو ہریرہ کران روایت حدیث پاکس، امام بخاریَن اوٚنمُت حدیث۔ دپان یِم صحابہ چھِ محو تبلیغ بوزنس اندر جناب محمد عربی صلی اللہ علیہ وسلم۔ میچھِ تہٕ مٔدرِ زبٲنۍ چھِ نبی رحمت سُنٛد خطاب کران سماعت صحابہ کبار۔ اور صحابہ صٲب ٲسۍ نہٕ سۄسراے تہِ امہِ ساتہٕ کران، ییٚمہِ ساتہٕ نبی صٲب برونٛٹھ کنہِ ٲسۍ آسان۔ حتیٰ کہ کتابن منٛز چھُ آمُت، جانور تہِ ٲسۍ یِوان، یِم ٲسۍ صحابن بیہان کلن پٮ۪ٹھ، یِمن اوس نہٕ تران فکرِ یہِ چھا انسان بِہِتھ کِنہٕ یہِ چھُ کُل رُوِتھ۔ حرکتٕے ٲس نہٕ کران کانٛہہ نبی صٲبنہِ مجلس منٛز، نہ دٔچھُن نہ کھووُر۔ اور اسہِ تہِ گوٚژھ یِہوٚے محبت نبی صٲبنٮ۪ن یِمن کلامن ہُنٛد آسُن تیُتھ، پٔتۍ کِنۍ کیٛاہ گژھِ ہے، کیٛاہ نہٕ گژھِ ہے۔ ییٚمہِ ساتہٕ أسۍ کلامِ نبی آسہو بوزان، اسہِ گوٚژھ نہٕ توجہ ڈلُن۔ أسۍ گٔژھۍ دَپٕنۍ، أسۍ چھِ بوزان نبی سٕنٛدۍ کلام۔ یِمن کلامن امام بخاری اوس گۄڈٕ سرٛان کران۔ امام بخاری اوس گۄڈٕ سرٛان کران، غسل کران، نوٚو لباس لاگان، عطر ملان، امہِ پتہٕ اوس زٕ رکٲژ نماز پران، امہِ پتہٕ اوس بخاری شریفس منٛز حدیث کران درج۔ یہِ اوس یہِ سورُے احترام کران نبی سٕنٛدٮ۪ن کلامن۔ أسۍ چھِ أڑۍ ہور، أڑۍ آسان یور، أڑۍ آسان ججیٖر لبن، ونان نبی سُنٛد نامِ پاک۔ مگر امام بخاریس وٕچھِو ادب، ییٚمۍ بخاری شریف لیٖکھ۔ آز چھِ لوٗکھ دپان، ہے، بخاری منٛز چھا؟ بخاری شریفس منٛز چھا؟ تہٕ بہرحال، اتھ بخاری شریفس منٛز چھا؟ بہٕ چھُس امہِ کُے حدیث پاک پران۔ امام بخاری رضی اللہ عنہ ونان حدیث پاک، ابو ہریرہ دپان، صحابہ چھِ محفلہِ اندر، یِمے چھِ محو گفتگوس اندر، نبی رحمت چھِ خطاب کران۔ اکھ صاحبہ ژاو نبی سٕنٛدِ مجلس منٛز، ییٚلہِ یہِ محفلہِ رسولس اندر ژاو، یہِ آو اورٕ پتھر بیوٗٹھ، منٛزٕ گوٚو پہرا، روزدری ہُنٛد چھُ ٹایم۔ یہِ صحابی ووٚتھ تھوٚد۔ یہِ ووٚتھ کس برونٛٹھ کَنہِ؟ ؤنِو سا، تُہۍ چھِو زن شۄنٛگِتھ۔ روزدر تہِ گوٚو پوٚزُے، تۄہہِ گژھِ ہمت آسٕنۍ، جرأت آسٕنۍ۔ کتھ منٛز؟ نبی صٲبنہِ محفلہِ منٛز گوٚو کھڑا۔ صحابہ صٲب چھِ وٕچھان، أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، "ہلکت یا رسول اللہ۔" کیٛاہ ووٚنُن؟ ہلکت، بہٕ حض گوس ہلاک۔ اگر اتھ وۄنۍ زبر لگاوو، اللہ تعالیٰ بچٲیِن، أسۍ کرو یہِ مثال بیان، کوتاہ چھُ آسان احتیاط۔ اگر أسۍ ونو ہلکت، گوٚو ژٕ گوکھ ہلاک۔ وٕچھ کوتاہ الفاظن منٛز کیٛاہ گژھِ خیال تھاوُن۔ أڑۍ چھِ دپان أسۍ پرو گرِ بخاری شریف، تمی پیوٚو تِمن تاون، تِمو پوٚر عائشہ صدیقہ سٕنٛز روایت، تتہِ چھُ لیٖکھِتھ رمضان تہٕ غیرِ رمضان ٲسۍ حضور پران۔ سُہ چھُ تہجدس متعلق روایت۔ ییٚتہِ کیٛاہ بنٲو دلیل لُکو، یِمن سہوٗلیت ٲس ژھانڈٕنۍ، تِمو دوٚپ تتھ منٛز چھُ حدیث، دپُکھ اتھ منٛز کیٛاہ چھُ لیٖکھِتھ؟ تتہِ چھُ لیٖکھِتھ حضور ٲسۍ رمضان تہٕ غیرِ رمضان کٔژ رکٲژ پران؟ ٲٹھ رکٲژ۔ تتہِ چھنہٕ تراویح ہٕنٛز ذِکرٕے۔ ہُمو بنوو پانے۔ سُہ چھُ تہجدس متعلق حضرت عائشہ کران بیان۔ رمضان تہٕ، ؤنِو سا لولہٕ سان، رمضان تہٕ، یہِ ہسا چھُ علمٕچ کتھ، تُہۍ چھِو اتھ تہِ کھوژان، ہے پوٚز کیٛازِ ووٚنوٕ؟ اسہِ گژھِ سہوٗلیت گژھٕنۍ۔ اگر بہٕ صُبحن کٲنٛسہِ ونہٕ ژورے رکٲژ چھِ، مےٚ سۭتۍ نیرِ بیٛاکھ جماعت۔ آز گوٚوٕ تۄہہِ یوٗت ٹایم پران، کٔژ رکٲژ؟ یِم گٔے کٔژ تام ؤری یِم ٲٹھ ٲٹھ پران۔ یِم آیہِ بِذٲتی اوٚڑُے اورے، یِم چھِ ییٚتہِ تیڑی۔ فاروق اعظمن کٔژ پرِ؟ ؤنِو سا جواب۔ کانٛہہ ہیٚکیٛاہ ثٲبِت کٔرِتھ فاروق اعظمن پرِ ٲٹھ؟ وۄنۍ چھا فاروق اعظم جانان زیادٕ علم کِنہٕ وٕنکیٚن یِم جٲہِل؟ جواب دِیِو سا۔ حضوٗرس پتہٕ پتہٕ پکان کُس اوس؟ تٔمۍ کیٛازِ کرِ 20 رکٲژ قٲیِم، یہِ ہسا یہِ جماعت تراویح، اور ٲٹھ کرن ترک؟ تٔمِس ٲس پتہ، یہِ چھُ تہجدٕچ روایت، نبی صٲب ٲسۍ تہجد ٲٹھ پران رمضانس اندر تہِ تہٕ غیر رمضانس اندر تہِ۔ اور فاروق اعظمن کٔر باضٲبطہٕ قٲیِم کٔژ رکٲژ؟ وۄنۍ چھا فاروق اعظم عٲلِم کِنہٕ أزیُک مولوی؟ تُہۍ چھِو بیٚیہِ ڈلان، دپان ٲٹھے چھِ۔ تیٚلہ انعام دِمو، کتہِ چھو یہِ روایت؟ امہِ بغٲر ہٲیِو کینٛہہ روایت ٲٹھن رکٲژن پٮ۪ٹھ۔ کٲنٛسہِ مولویس چھنہٕ بِچٲرِس نیران، تِمن ووٚتھ کلہٕ دود ژھٲنٛڈۍ ژھٲنٛڈۍ، نیرکھ نہٕ کُنی۔ مگر اعتقادن نِش چھِ دلیٖل۔ فاروق اعظم سٕنٛز باضٲبطہٕ۔ بیٚیہِ ییٚلہِ وۄنۍ بیٚیِس اندس کُن گژھو، تِم دپان، ہے، پرٛٮ۪تھ کانٛہہ کتھ گژھِ آسٕنۍ بُخاری منٛز۔ حضوٗرو چھِ ترٛٮ۪ن دۄہن پٔرمٕژ، پتہٕ ژھٕنِکھ ترٲیِتھ۔ دپُکھ، ژھٕنِو ترٲیِتھ، حضوٗرو چھِ پٔرمٕژ ترٛٮ۪ن دۄہن۔ تُہۍ چھِو دپان، أسۍ چھِنہٕ یہِ ہسا یہِ صحابیَن ہُنٛد ماننٕے، یہِ حضوٗرو کوٚر، أسۍ چھِ تی مانان۔ دوٚپُکھ، حضوٗرو چھَنہٕ ترٛیٚیہِ دۄہہِ پتہٕ پٔرمٕژٕے، تُہۍ کیٛازِ پران رٮ۪تس؟ کُنہِ جایہِ چھا لیٖکھِتھ حضوٗرو پٔر رٮ۪تس تراویح؟ حُکُم دیُتکھا کُنہِ جایہِ یہِ پٔرِو؟ یِم کیٛازِ پران؟ اگر یِمو ہۄتھ کٔر تھپھ، ہوٚتھ کیٛازِ چھِنہٕ مانان؟ حضوٗرو پٔرٕے نہٕ ترٛیٚیہِ دۄہہِ پتہٕ۔ مگر أسۍ سَنے نہٕ ییٚتہِ کینٛہہ۔ وۄنۍ ییٚلہِ کانٛہہ مولوی صٲب اَتھ جواب چھُنہ دِوان، سٲنۍ لُکھ چھِ دَپان، ہے، وٕچھ سا، ییٚمۍ تُل فِتنہٕ۔ ہتا، یہِ حظ چھُ تُہۍ پَنُن پان خراب کران۔ آز چھِ تسبیح تراویح، کم کلمات؟ نبی رحمت صلی اللہ علیہ وسلمن ہٕنٛدۍ کلمات۔ کم کم کلمات چھِ أسۍ پران؟ تَلہٕ سا، تُہۍ چھِو تسبیح منٛز پران، لا الہ الا اللہ ونستغفر اللہ ونسألک الجنۃ ونعوذ بک من النار۔ اکھ چھُو دپان، خدایس بغٲر چھُنہٕ عبادتس لایق۔ یہِ تہِ کوٚروٕ اعلان، ونستغفر اللہ، خدایا، اَسہِ کَرٮ۪کھ نا مغفرت۔ خدایس معٲفی منٛگٕنۍ تہِ چھا وۄنۍ گۄنہٕے؟ پتہٕ چھُ ونان، ونسألک الجنۃ، خدایا، اَسہِ دِتہٕ جنت، ونعوذ بک من النار، اَسہِ کر تہٕ آزاد کَمہِ نِش؟ متہٕ پٔرتن توٗرۍ گٔژھتن۔ ہسا کتھ چھِ واضح، یُس خدایس منگہِ، رۄبا جہنم کہِ نارٕ نِش جنت کرُم عطا۔ ییٚمۍ بدعتین ووٚن، یہِ تہِ چھُ غلطٕے، دپُس، گژھ ژٕ گژھ جہنمسٕے۔ أسۍ ترٛاوو نہٕ یِم کلمات، اَسہِ چھُ خدایس منگٕنۍ معٲفی۔ أسۍ ہے چھِ گۄناہ گار، أسۍ چھِ دپان، رۄبا، ژےٚ بغٲر چھُنہٕ کٕہٕنۍ عبادتس لایق۔ أسۍ چھِ منگان معٲفی عرشہِ والیا، أسۍ چھِ دپان، اَسہِ کر جنت عطا، جہنم کہِ نارٕ نِش بچاو۔ بیٛاکھ مولوی صٲب چھُ خۄشُک گوٚمُت، ہے، یہِ چھُنہٕ کُنی، اتھ کیٛاہ دٔلیٖل چھِ ژھانڈٕنۍ؟ خدایس معٲفی منگنس چھا دٔلیٖل ژھانڈٕنۍ؟ اتھٕ مٕژرٲیِتھ منگہوس معٲفی تہٕ ٹھیٖک، اجتمٲعی منگہوس معٲفی تہٕ یِتھ پٲٹھۍ خۄش گژھِ خدایس کٔرۍتو زارٕ پار۔ اللہ تعالیٰ یی ہے برکرم، سانٮ۪ن گۄنہن کرِ ہے مغفرت۔ بوٗزتن پروردگار، آز کٔرۍتن سانٮ۪ن عٲبن پردٕ۔ یہِ کتہِ ترِ اَسہِ فِکرِ یِم کلمات؟ تہٕ بہرحال گۄڈٕ بوٗزِو یہِ کتھ۔ امام بخاری رضی اللہ عنہ فرماوان، ابو ہریرہ چھُ محفلہِ منٛز، یہِ صحابی آو، دوٚپُن، ہلکت یا رسول اللہ، بہٕ حظ سپدیوس ہلاک۔ ؤنِو سٲری، بہٕ حظ سپدیوس۔ یورٕ فرمو چٲنۍ تہٕ میٲنۍ پیغمبرن صلی اللہ علیہ وسلمن، او میانہِ صحابی، ژےٚ کیٛاہ دلیل گٔیی؟ ژٕ کیٛازِ گوٚکھ ہلاک؟ یورٕ ووت دوٚپُن، ٹاٹھہِ نبی، بہٕ حظ اوسُس روزدار۔ بہٕ اوسُس۔ تۄہہِ منٛز کُس کُس روزدار؟ سٲری چھِوا؟ یہِ نہٕ اَپُز ؤنِو۔ روزُن گژھِ۔ یہِ تَرِوٕ نہٕ فِکرِ۔